دٮ۪ماغ چھُ خراب کوٚرمُت اَڑیو۔ یِمن فیس بُکُک چسکہٕ چھُ، یوٗٹیوٗبُک چسکہٕ چھُ، مولوین کھٔتۍ، دِتِکھ فتنہٕ دٲرِتھ۔ سٲنۍ یِم نوجوان، یِمن چھنہٕ بِچارن پَیی حق تہٕ بٲطِل گوٚو کیٛاہ، ژھٕنِکھ پننٮ۪ن اولیاہن ہُنٛد دامن یَلہٕ ترٲوِتھ۔ یاد تھٲیزیو، یِم اولیاہن نِش ژھٮ۪نن نا، وہ کسی کام کے نہیں رہیں گے، تھٲیزیو یاد۔ اوے چھُ رۄبن دوٚپمُت، میانٮ۪ن انعام یافتہٕ بندن ہٕنٛدٮ۪ن وتن پٮ۪ٹھ پٔکِو۔ اوے چھُ دوٚپمُت، تِمن ہٕنٛدِ وتہِ پٮ۪ٹھ پٔکِو، یِم مےٚ کُن آیہِ۔ اوے دوٚپنَے، وکونوا مع الصادقین، میانٮ۪ن پٔزیارٮ۪ن سۭتۍ روز وابستہٕ۔ نماز تہِ پَر، ایمان تہِ اَن، مگر اگر ایمان بچاوُن چھے، عمل بچاوٕنۍ چھے، وکونوا مع الصادقین، میانٮ۪ن ٹاٹھٮ۪ن سۭتۍ روز وابستہٕ۔ یِہوٚے وجہ چھُ، ییٚلہِ یِہنٛدِ محبت، یِہنٛدٮ۪ن تعلیٖماتن ہُنٛد گردنہِ منٛز پٹہٕ نٮ۪بر گوٚو، گوٚو آوارٕ یہِ، گوٚو یہِ آوارٕ۔ تُہۍ ٲسِو پتہٕ وٕچھان، یِمن لۄنٛڈن ہٕنٛز آوارگی کیٛاہ چھِ پتہٕ آسان۔ یِم کمہِ کمہِ آیہِ چھِ فتوا لگاوان، یِم کمہِ کمہِ آیہِ چھِ کتھٕ کران، عقل چھِ حیران گژھان۔ کھنہِ گگُر چھُ آسان یُتُے بوٚڑ، أمِس چھَنہٕ وٕنہِ پَیی وضوٗ کتھ چیٖزس چھُ ناو۔ یہِ چھُ 60 وُہرِس بُڈ بُزرگس دَپان، ژٕ چھُکھ شرک کران۔ 60 وُہرِس بُزرگس دَپان، یہِ چھُ شرک کران۔ یہِ چھِ أمِس آوارگی آسان، أمِس ییٚلہِ رز گٔے یَلہٕ، یہِ گوٚو آوارٕ۔ أمِس چھِ پنٕنۍ مرضی، پتہٕ یہِ وَنہِ کیٛاہ، یہِ بَکہِ کیٛاہ۔ تُہۍ چھا مےٚ کُن سٲری توجہ؟ آ، تہٕ یہِ ترِ یہِ مِنت فِکرِ تِمن، یِمن فخر چھُ اَسہِ میلیو نبی۔ تُہۍ چھا ییٚتہِ؟ اَوَے موٗجوٗب چھِ أسۍ دَپان، یَتھ دورس منٛز ییٚلہِ وۄنۍ پننِس نبیَس مُتعلِق زان چھو حٲصِل کرٕنۍ، اعلیٰ حضرت صٲبُن دامن رٔٹِو، تۄہہِ ترِ پانے فِکرِ۔ چھُنہ یَتھ زمانس منٛز ییٚمہِ نبیتُک فتنہٕ چھُنہ وۄتھان، تَمے فتنہٕ مُطابق تٔتھۍ فتنس چیلنج کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ضروٗر کٲنٛسہِ شخصس پٲدٕ کران۔ اگر تُہۍ تاریخ انبیاء پٔرِو، انبیاء کرامن ہٕنٛز تاریخ چھِ یتھ زمانس منٛز ییٚمہِ نبیتُک فتنہٕ ووٚتھ، زمان کِس پیغمبرس آو تمے مقامُک، تمے اندازٕ مقام دِنہٕ، کمال دِنہٕ، معجزٕ دِنہٕ، تٔمِس پیوٚو تتھ فتنس چیلنج، تتھ جواب، تتھ چیلنجس دیُن۔ جیسے موسیٰ کلیم اللہ دور اوس، امہِ دۄہ اوس جادوگری ہُنٛد دور زیادٕ۔ کٔمۍ سُنٛد دور؟ جادوگری ہُنٛد دور اوس۔ پروردگارن دیُت سٲرسٕے کُنُے جواب، اکھ آسہٕ۔ اکھے آسہٕ۔ ییٚلہِ فرعونس آو، ییٚلہِ تٔمِس جڑ ووت ژۄپور، دوٚپُن، "بہٕ پوش نہٕ موساہس۔" دوٚپنکھ، "أنِو سٲری جادوگر۔" ساسہٕ بٔدی جادوگر أنِکھ مُقابلس کٔمِس؟ موسیٰ کلیم اللہ۔ جادو اوس چھُ توڑ کرُن۔ ساسہٕ بٔدیو جادوگرو ترٛایہِ رزٕ۔ یِمن رزن بنے سرف۔ کیٛاہ بنے؟ ساسہٕ بٔدی ازدہا سرف۔ یِم چھِ سٲری پکان موسیٰ کلیم اللہس کُن۔ بُتھِ چھُ اکھے شخص۔ سٲری چھِ پکان کٔمِس کُن؟ جادوگرو چلو جادو۔ پروردگارن دوٚپُن، "موسیٰ، ڈرنٕچ چھَنہٕ ضروٗرت۔" کُس تام چھُ سگریٹ چٮ۪وان ییٚتہِ أنٛدۍ أنٛدۍ یپٲرۍ، وۄنۍ کٔرِو تھوڑا بہت نصیحت۔ سگریٹ دٔجِو کَنہِ وۄنۍ۔ تِمن چھُنہ یہِ حیا گژھان کینٛہہ، أسۍ کَتہِ چھِ وٕنکیٚس؟ تُہۍ چھا مےٚ کُن سٲری؟ بے شک۔ موسیٰ کلیم اللہ کُن پٔکۍ۔ کیٛاہ پٔکۍ؟ سرف۔ سرف۔ پروردگار ووٚن، "موسیٰ، ڈرنٕچ چھَنہٕ ضروٗرت، ترٛاو پنُن آسہٕ پتھر۔" آسہٕ ییٚلہِ پتھر ترٛووُکھ، اتھ بنیو یُتھ بوٚڑ ازدہا، أمۍ نِیہِ سٲری زٕ نٮ۪نٛگلٲیِتھ یکجا۔ تمام جادوگرن ہٕنٛدۍ جادو مۄکلے أتھۍ۔ تِمو دِژ کرٛٮ۪کھ، "آمنا برب موسیٰ و ہارون۔" اَسہِ ہسا اوٚن ایمان ہارون سٕنٛدِس تہٕ موسیٰ سٕنٛدِس خۄدایس۔ کٔمِس اوٚن ایمان؟ ہارون سٕنٛدِس تہٕ اَتہِ اوس تِمو نۄقطہٕ بیٛاکھ یاد۔ تِمو ووٚن نہٕ سیوٚدُے، "اَسہِ اوٚن ایمان خۄدایس۔" یہِ ووٚنُکھ نہٕ سیوٚدُے، "اَسہِ اوٚن ایمان خۄدایس۔" دوٚپُکھ، "ایمان اوٚن ہارون سٕنٛدِس تہٕ موسیٰ سٕنٛدِس رۄبس اوٚن اَسہِ ایمان۔" اللہ اللہ، پروردگارن کوٚر درج یہِ۔ خۄدایس لوٚگ یہِ پسنٛد، اوے اوٚنُن تہِ۔ نتہٕ ونہِ ہن، "اَسہِ اوٚن ایمان کٔمِس؟ خۄدایس۔" دوٚپُن، "نہ، اَسہِ اوٚن یِہنٛدے ذٔریعہٕ ایمان، لہذا یِہُنٛدُے یوت۔" اللہ اکبر۔ تہٕ عرض چھُم کرُن، یتھ زمانس منٛز ییٚمہِ آیہِ چیلنج اوس، تمے آیہِ اوس اللہ تعالیٰ دِوان پیغمبرس کمال۔ اگر عیسیٰ سُنٛد دور تُہۍ پٔرِو، عیسیٰ سٕنٛدِس زمانس منٛز اوس میڈیکل ساینس زیادٕ، طب یتھ ونان چھِ، طب، میڈیکل ساینس۔ یہِ اوس عروجس پٮ۪ٹھ، علاج و معالجہ، میڈیکل ساینس یتھ ونان چھِ أزکِس دورس منٛز، یہِ اوس عروجس پٮ۪ٹھ۔ یِم ٲسۍ علاج خطرناک پٲٹھۍ کران، مگر سٲرسٕے ہٮ۪کان ٲسۍ علاج کٔرِتھ، مگر مردس ما کرِ ہن زِندٕ؟ یہِ چھُ وُنِس تام گوٚمتُے، تاییٖدن تہِ گوٚو نہٕ وُنہِ، وۄنۍ گژھِ تہِ نہٕ زانٛہہ انشاءاللہ۔ کیٛازِ یہِ چھُ خۄداے سٕنٛدۍ وعدٕ، مرد ہیٚکہِ نہٕ دُبارٕ زِندٕ گٔژھِتھ۔ یِم ٲسۍ سارنٕے دادٮ۪ن علاج، یِمن اوس چیلنج، اَسہِ نِش چھُ یہِ طب، اَسہِ نِش چھُ میڈیکل ساینس۔ یِم ٲسۍ عیسیٰ علیہ السلامس دِوان چیلنج۔ پروردگارن دوٚپُکھ، ؤلِو، کٔرِو مُقابلہٕ میٲنِس عیسیٰ سۭتۍ۔ پروردگارن دیُت عیسیٰ پیغمبرس کمال، دوٚپنس، ژٕ تُلُکھ مردٕ تھوٚد۔ إني أحيي الموتى، بہٕ چھُسکھ مردٕ کران زِندٕ۔ ؤنِو، اتھ چیلنجس کیٛاہ کرن وۄنۍ؟ عرض کوٚرُم، پرٛٮ۪تھ زمانس منٛز ییٚلہِ چیلنج اوس آسان، ییٚمیُک چیلنج ییٚمہِ آیہِ آسہِ، پیغمبر اوس تَمی آیہِ جواب دِوان۔ یِتھَے پٲٹھۍ ییٚلہِ نبی صٲبُن زمانہٕ اوس، اتھ منٛز ٲس لُکن فصاحت کلامس منٛز۔ فصیح بلیغ ٲسۍ عربی لُکھ بولن وٲلۍ آسان خطرناک، یِمن سۭتۍ اوس نہٕ آسان کانٛہہ چیلنج کٔرِتھ۔ پروردگارن دیُت قرآنِ مجیٖد، دوٚپنکھ، اگر تُہۍ پننِس کلامس پٮ۪ٹھ دم چھُو، أنۍتو قرآنِ پاکس سۭتۍ اکھ آیتہ بنٲوِتھ۔ الغرض ہر زمانس منٛز روٗد چیلنج یِوان، لیکن ییٚلہِ وۄنۍ نبی سُنٛد دور مۄکلیو، وۄنۍ یِن نہٕ نبی۔ ؤنِو وۄنۍ سٲری، وۄنۍ یِن نہٕ، ییٚلہِ وۄنۍ فتنہٕ یِن، وۄنۍ یِن نہٕ نبی، ییٚلہِ وۄنۍ سوال یِن، وۄنۍ یِن نہٕ نبی۔ مےٚ دوٚپ، اے نبی، وۄنۍ کُس دِیہِ یِمن سوالن جواب؟ دوٚپُن، العلماء ورثة الانبیاء، عٲلِم چھِ وٲرِث آسان نبیَن، یِم کرن پانے سوالن جواب۔ لہذا ہر زمانس منٛز ییٚمہِ آیہِ فتنہٕ اوس، تَمے آیہِ گٔے ہر زمانس منٛز شخصیات کھڑا، تِمو دیُت جواب۔ نبی یِن نہٕ وۄنۍ کینٛہہ، رسول یِن نہٕ وۄنۍ کینٛہہ، لیکن ییٚلہِ فتنہٕ کھڑا گژھِ، تیٚلہِ گژھِ شخص کھڑا یُس یِہنٛدٮ۪ن سوالن ڈُٹوک جواب۔ ییٚلہِ فتنہ وہابیت ووت، حیات النبیس گوٚو انکار، علمِ غیبس گوٚو انکار، یا رسول اللہ پرنس گوٚو انکار، درود حضورس گوٚو، ؤنِو دٔری اولیان گوٚو، انبیان ہٕنٛدِس نوٗرس گوٚو، ختمِ نبوتس گوٚو انکار، بے شمار سوال آے کرنہٕ۔ اللہ تعالیٰ نے بریلی کی سرزمین میں احمد رضا کو ان سارے فتنوں کا جواب دینے کے لیے تیار کر لیا ہے۔ عشق محمد، عشق محمد، عشق محمد۔ وۄنۍ یِم نبی سٕنٛدِس علمس ڈِفینس کرن، نبی چھا تِہُنٛدُے؟ نہ، جواب دیُتمو نہٕ کینٛہہ۔ میں انصاف کی بات کر رہا ہوں۔ یُس ونہِ نبی صٲب سُنٛد علم چھُ شیطان سٕنٛدِ علمہٕ کھۄتہٕ کم، یُس یہِ ونہِ، بیٚیہِ چھُنہٕ یہِ یہوٗدۍ نصرٲنۍ تہٕ ہیوٚنٛد ونان، یہِ چھُ کلمہٕ پرن وول لیکھان کتابہِ منٛز۔ مےٚ چھَنہٕ کتاب وٕنکیٚس ہاوٕنۍ ضوٚرتھ کینٛہہ، اگر تۄہہِ منٛز کٲنٛسہِ ضوٚرتھ آسہِ، اَسہِ چھِ ذِمہٕ دار ریاض صٲب یپٲرۍ، محترم گُلزار صٲب چھِ یا باقٕے یِم پنٕنۍ احباب، یِمن سۭتۍ کٔرۍزیو رٲبطہٕ، مرکز ؤسِو، أسۍ ہاوو تۄہہِ پانے کتابہِ منٛز کٕم چھِ لیکھن وٲلۍ۔ لیکن میں ذمہ دار اسٹیج پہ بات کر رہا ہوں، علماء کی موجودگی میں، یُس کتابہِ منٛز لیکھِ، پننِس پانس مسلمان ونن وول تہِ دپہِ نبی صٲبُن علم چھُ شیطان سٕنٛدِ علمہٕ کھۄتہٕ کم۔ ون وۄنۍ أمۍ سُنٛد چھا نبی؟ نہ، جواب دِیِو تُہۍ۔ تُہۍ کٔرِو فٲصلہٕ۔ ییٚمۍ وۄنۍ نبی صٲبنِس علمسٕے گٹھو، نبی کیُتھ أمۍ سُنٛد؟ وَلہٕ بہٕ بوزناوَکھ نبی کٔمۍ سُنٛد چھُ۔ وَلہٕ بہٕ بوزناوَکھ۔ اعلیٰ حضرتس گوٚو مکس منٛز سوال۔ دوٚپُس، اَسہِ بوٗز تُہۍ چھِو دَپان نبیَس چھُ علمِ غٲب، یہِ چھُ آز برونٛٹھ 100 ؤری۔ فرمونکھ، آ، بہٕ چھُس نبیَس مانان، غٲبُک علم خۄدایَن چھُس دیُتمُت، عطا کوٚرمُت۔ دوٚپنس، دٔلیٖل؟ یہِ اوس حجس گوٚمُت، اَتہِ ما اَنہِ ہے کِتابہٕ؟ دوٚپنس، مےٚ دِیِو تھوڑا مۄہلت۔ خانہ کعبہ کِس صحنس منٛز بیوٗٹھ، 2 گھنٹن منٛز کٔرٕن ہتہٕ بٔدٮ۪ن صفحاتن پٮ۪ٹھ ضخیٖم کِتاب تیار، ناو تھوونس الدولۃ المکیہ بالمادۃ الغیبیہ۔ مکی دولت غیبی عنایت۔ مکی دولت غیبی عنایت۔ ییٚلہِ تیار گٔے کِتاب، عربٕکۍ تَمہِ وقتٕکۍ علماء روٗدۍ دنٛگ۔ دوٚپُس، احمد رضا، ییٖتۍ حوالہٕ دِتِتھ ژےٚ کِتابہِ منٛز، مگر اکھ کِتاب تہِ چھَنہٕ ژےٚ ایویلیبل ییٚتہِ۔ یہ کیا ہو رہا تھا؟ دوٚپنکھ، احمد رضا کا قلم چل رہا تھا، فیضان مدینے سے آ رہا تھا۔ فیضان مدینے سے آ رہا تھا۔ اب سنیے۔ علمِ غیبس پٮ۪ٹھ کوٚرُن تحفظ رسول کریمس۔ دیُتمُت کٔمۍ؟ میانیو عزیزو، میانیو بزرگو، خلق سے اولیاء، اولیاء سے رسول، بولو، اور رسولوں سے۔ یُس نبی صٲبنِس علمس نبیَس حملہٕ کرِ، تٔمۍ سُنٛد چھا نبی؟ یُس نبیَس دپہِ، یہِ چھُ مےٚ ہیوٗ انسانا، تٔمۍ سُنٛد چھا نبی؟ یُس دپہِ، نبیَس تہِ اونٛگجے، مےٚ تہِ اونٛگجے، تٔمِس تہِ 10، مےٚ تہِ 10، سُہ تہِ کھٮ۪وان چٮ۪وان، بہٕ تہِ کھٮ۪وان چٮ۪وان، یعنی مشابہت تہٕ مماثلت کرٮ۪س پانس سۭتۍ، ؤنِو أمۍ سُنٛد چھا نبی؟ بولو۔ یُس نبیَس شانہٕ وول مانہِ، عظمت وول مانہِ، کمال وول مانہِ، سُے کمال یُس خداین دیُتُس، اسہِ ما دیُتُس؟ نوٗر کٔمۍ دیُتُس؟ رحمت للعالمین کٔمۍ بنوو؟ سید الانبیاء کٔمۍ بنوو؟ اے لوگو، اوے پیوٚو ونُن، اگر وٕچھُن چھُو نبی سُنٛد کمال، تو احمد رضا کا دامن پکڑنا پڑے گا۔ آز درٛاے لُکھ، تِم درٛاے ترٛکڑِ ہٮ۪تھ، تِم چھِ نبیَس تولان۔ مگر اعلیٰ حضرت دپان، ہے ہو، اونٛگجن تولن والیو، اونٛگجن وٕچھن والیو، اگر پردٕ تھوٚد تُلمُت آسہِ، ژےٚ یی ہنا بیٚیہِ تہِ نظرِ کینٛہہ۔ سبحان اللہ۔ کیٛاہ یی نظرِ؟ سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک۔ سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک۔ اندھے نزدیک دیکھ لے قدرت رسول اللہ کی۔ اندھے نزدیک دیکھ لے قدرت رسول اللہ کی۔ جان بھی قربان ہے۔ ؤنِو میانیو عزیزو، کمال وول چھُنا وۄنۍ نبی؟ ونو کٔمۍ؟ اوے دوٚپ مےٚ، یہِ کمال کتہِ کتہِ ترِ مےٚ تہٕ ژےٚ فِکرِ؟ یتھ مختصر وقتس منٛز کیٛاہ کرے بہٕ فِکرِ تارنٕچ کوٗشش؟ مگر اتنی بات ضروٗر سنو، کیُتھ کمال وول میلیووُے، کیُتھ شانہٕ وول میلیووُے۔ موسیٰ دپان، خدایا، کاش بہٕ نبی آسنہٕ بجایہِ ٲخری نبی سٕنٛدِس۔ یِم کیٛاہ روٗدۍ وۄنۍ نبی ونان؟ تَمہِ ساتہٕ وٕچھا توجہ کٔمِس؟ آے تیٲری کرُن غلامی۔ یہِ لفظ کٔمۍ ووٚن گۄڈٕ؟ شاباش، یِتھے پٲٹھۍ روٗزِو جُڑِتھ بس مِنٹن منٛز۔ آے تیٲری رب العالمین کرُن، کامیاب کرنو رب العالمین۔ یہِ عشق روٗزنو برقرار، یِہوٚے چھو سٲرٕے دولت۔ کیٛاہ ووٚن خدایَن؟ کٕمن برونٛٹھ کَنہِ؟ آئے گا، آئے گا۔ سٲری رسول روٗدۍ ونان، آئے گا۔ ابراہیمن ووٚن، تٔمۍ تہِ ووٚن آئے گا، مگر ہنا کٔرنَس ایڈ۔ ہاں، کیٛاہ ووٚن مےٚ؟ اَتہِ تھَس مےٚ وَنُن، یہِ کوٗتاہ کمال وول نبی چھُ۔ ابراہیمی شخصیت چھِ دَپان، خدایا، یہِ گوٚژھ یُن میانہِ ذُریت منٛز۔ مےٚ گٔژھ روزٕنۍ أمِس سۭتۍ نسبت خاص۔ اور خدایَن کوٚر یہِ دعا قبوٗل تہِ۔ توے اوس نبی ونان، سون بابہٕ چھُ ابراہیم۔ اوس نا ونان؟ آ، یہِ اوس دپان، سون بابہٕ چھُ ابراہیم۔ کیٛازِ ہُتہِ اوس حضوٗرو کوٚرمُت دعا، یہِ گوٚژھ یُن میانہِ ابراہیم۔ آگے بڑھو۔ لاسٹ پیغمبر کُس آو حضوٗرس برونٛٹھ؟ شاباش۔ حضرت، سارنٕے نبیَن چھُ اَسہِ ایمان اَنُن، مگر شریعت چھِ مانٕنۍ پننِس نبی سٕنٛز۔ تھٲیزیو یاد، سارنٕے نبیَن چھُ اَسہِ ایمان اَنُن، مگر شریعت مانُن۔ فخر کرُن یتھ پٮ۪ٹھ کہِ أسۍ چھِ ٲخری نبی سٕنٛز اُمت۔ آ، تھٲیزیو یاد۔ میانیو بزرگو، دپیو کٔمۍ تام ناظم چھِ دپان، عیسٲے، سٲنِس پیغمبر سُنٛد ناو چھُ قرآنس منٛز۔ اللهم صل وسلم على سيدنا محمد وبارك۔ صلى الله عليك يا رسول۔ نیٖروا۔ بس 5 منٹ لگن۔ حبیب، یا حیات النبی، حیات چھُ امت باعث نجات چھُ۔ اللہ صلی اللہ علیک یا رسول۔ بہرحال میانیو عزیزو، حضورس برونٛٹھ ٲخری پیغمبر۔ جواب دیٖوا سٲری۔ عیسیٰ ہن کیٛاہ ووٚن؟ باقیو پیغمبر کیٛاہ ووٚن؟ ہاں۔ آئے؟ خلیلن دوٚپ؟ عیسیٰ پیغمبرن دوٚپ، بس انتظار کی گھڑیاں ختم، اب آئے گا امر لفظ بیٚیہِ ہن، من بعدی، میرے بعد۔ واہ واہ، یہِ چھُ سورہ صف، قرآن مجید۔ حضور حضرت احمد، چرچہِ وٕچھ کیٛاہ چھُ پیغمبر صٲبٕنۍ۔ عیسیٰ پیغمبر ون آئے گا، ہُم تہِ روٗدۍ وَنان، آئے گا، آئے گا، آئے گا۔ مگر عیسیٰ پیغمبرن رلٲوٕس بیٚیہِ ہن وۄنۍ۔ تٔمۍ کیٛاہ رلٲوٕس؟ من بعدی۔ بس اب میرے بعد ہی آئے گا، اب میرے بعد ہی آئے گا۔ مگر عیسیٰ پیغمبرن کٔر بیٛاکھ عنایت سٲنۍ، دوٚپُن، یأتی من بعدی، وہ میرے بعد آئے گا۔ لیکن بیٚیہِ ہن تہِ ؤنِس، اسمہ احمد، تٔمۍ کوٚر ناو تہِ واضح، دوٚپُن، ان کا نام احمد ہے۔ یا رسول اللہ۔ ناو احمد، تٔمِس چھُ بر لول بٔرِو سا۔ لول، دل پیوٕ وۄنۍ کھولُن، کیونکہ اب جانے کی گھڑی ہے۔ دل کھول کے پڑھیے مصطفیٰ پہ درود انشاءاللہ۔ یہِ زٔمیٖن گژھِ روزٕنۍ گواہ لولہٕ والٮ۪ن انشاءاللہ۔ یِم درود گژھن روزٕنۍ اَسہِ گواہ، یہِ مجلس گژھِ روزٕنۍ گواہ۔ یہِ گژھِ سانٮ۪ن گۄناہن ہُنٛد کفارٕ بنُن۔ تَمہِ آیہِ پٲٹھۍ کٔرِو پننِس نبیَس لول۔ دَپُس، ناو احمد تٔمِس چھُ بر افلاک، بہ محمد علم زمین منٛز۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک یا۔ احدس، احمدس چھِ میٖم چھِ۔ فرق چھا سا، فرق چھا سا؟ تفسیرس منٛز چھُنہٕ مےٚ اجازت کینٛہہ، مگر مےٚ دِ جلدی جواب۔ فرق چھا سا؟ یِمن کھوٗلِو یِم کن، اگر نہٕ بوزان چھِ، یِمن کٔرِو صفٲیی رژھا، یِم بوزنٕے ہو۔ أسۍ چھِنہٕ نبی تہٕ خۄدا اَکَے زانان کینٛہہ۔ أسۍ دَپان احدس، احمدس چھِ میٖمٕچ فرق۔ فرق چھا سا؟ بڑِ ؤنِو۔ میٖم گوٚو مخلوق، یُس پٲدٕ آو کرنہٕ۔ یُس پٲدٕ گوٚو، سُہ کتہِ گوٚو خۄدا؟ او، خۄدا کٔرِنَے عقل عطا۔ سنہٕ سنہٕ أسۍ ہے میٖلاد مناوان نبیَس۔ أسۍ دَپان نبی چھُ مخلوق، مخلوق گوٚو یُس پٲدٕ آو کرنہٕ۔ یُس پٲدٕ آو کرنہٕ، سُہ بنیا خۄدا؟ خۄدا چھُ لم یلد، نہ چھُ زٮ۪وان، نہ زاس کانٛہہ۔ سون خۄدا چھُ ماجہِ زوٚو، سون نبی چھُ ماجہِ، سٲنِس نبیَس چھُ موج تہِ، سٲنِس نبیَس چھُ مول تہِ، سٲنِس نبیَس چھِ اولاد تہِ۔ یہِ ہیٚکیٛاہ خۄدا ٲسِتھ؟ مگر یہِ سا ژٕ فرق چھُکھ نا تھاوان۔